اِنسان کربلا گٔژھِو۔ أکسٕے أکسٕے ٲسۍ وَنان، تُہۍ گٔژھِوا کربلا؟ اگر تور گٔژھِو، تَتہِ ؤنِو ییٚمِس میٲنِس بابہٕ سٕنٛدِ۔ اَکھ شیٚچھا ؤنۍتو، کیٛاہ؟ دَپہِ کٲشرو، ژےٚ آسُے بٮ۪مار کوٗتاہ، ژےٚ آسُے بٮ۪مار۔ اَز یِتھَے پٲٹھۍ وَتہِ پٮ۪ٹھ شاداب۔ واہ، کیٛاہ۔ دَپان، یہِ مُصیٖبت حضرت مسلم، امام حسین چھُنا کربلا کِس میدانس منٛز۔ یِم وٕچھ تَتہِ تنہا أتی اَکہِ بیٚنہِ حضرت زینب۔ بس اکھ۔ لۄکٕٹ ٲس حضرت زینب، دٔریٖچَس پٮ۪ٹھ چھےٚ بِہِتھ، دٔریٖچَس پٮ۪ٹھ چھےٚ بِہِتھ۔ کیٛازِ؟ ابتدا کوٚرُم اَمے مِثلہٕ سۭتۍ۔ وۄنۍ ترٛاو تہِ أتھۍ مِثلَس پٮ۪ٹھ، أتھۍ تاپسٕے پٮ۪ٹھ ترٛاو تہِ۔ جناب زینب چھےٚ دٔریٖچَس پٮ۪ٹھ، تانۍ آفتاب پیوٚو، تاپھ پیوٚو، گرمی پیٚیہِ۔ حضرت زینب چھِ رویہِ اقدس۔ امام حسین آو، أمۍ کٔڑ عبایہِ مُبارک نٮ۪بر۔ أمۍ تھوٚو ڈولا، بُتھِ تھوٚو۔ جناب زینبس آو آرام۔ ییٚلہِ جناب زینب بیدار گٔیہِ، حضرت فضہ چھِ پرٛژھان، دوٚپنَس، "یہِ عبا کٔمۍ ترٛوو مےٚ؟" دوٚپنَس، "چٲنۍ دردِل تہٕ شفیق بوے امام حسین۔" حضرت زینب چھِ یی کران، تمنا تھاوان، دپان، بہٕ تہِ کرٕ ہا یِتھے پٲٹھۍ سایہِ امام حسین۔ پننِس بٲیِس کرٕ ہا بہٕ تہِ سایہِ۔ یِتھ پٲٹھۍ یہِ چھُ مےٚ آرام پاوان، مےٚ تہِ چھِ أمِس سایہِ ضروٗرت، بہٕ تہِ کرٕ ہا سایہِ۔ روزدارو، ووٚنمو وۄزُم، ووٚنمو وۄزُم۔ خانہ کعبس چھُنہ طوافس گژھان، چھُنہ گژھان سٲری طوافس۔ تَتھ خانہ کعبس چھِ آسان پٮ۪ٹھٕ پَلو ہن باضٲبطہٕ، سجان چھُ خانہ کعبہ اَمہِ پَلوٕ سۭتۍ۔ اَتھ چھِ آسان لباسن ترٲوِتھ۔ امام حسین گٔے، امام حسین نہِ زیارتس ییٚلہِ آیہِ، حجس ییٚلہِ آیہِ جناب زینب، امام حسین وارٕ وارٕ بدلن۔ کیٛاہ دوٚپُن؟ دوٚپُن، یَتھ چھُنہٕ لباسا کُنی۔ یَتھ چھُنہٕ لباسا کُنی۔ ییٚلہِ میون کعبہٕ اوس، یَتھ کعبس کیٛازِ نہٕ لباس؟ وۄنۍ کیٛاہ کوٚرُن؟ تیٚلہِ ٲس وقت یاد، دوٚپُن، مےٚ چھُ کوٚرمُت وعدٕ، بہٕ کرٕ ہا پننِس بٲیِس سایہِ۔ اما گرٛاو کٔرنس، گرٛاو کٔرنس وارٕ۔